دوستو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ 26 ذی الحجہ، 26، 27 یا امہِ برونٛہہ یا امہِ پتہٕ چھُ سُہ دۄہ فجرُک وقت، یتھ منٛز خلیفہ ثانی حضرت عمر رضی اللہ تعالیٰ عنہُن پٮ۪ٹھ اکھ خبیث لعین مجوسی، ییٚمِس ناو اوس فیروز، ییٚمۍ سُنٛد اکھ سٲزِش سان اوس سُہ آمُت اور پٔتۍ کِنۍ نمازِ دوران حضرت عمر رضی اللہ تعالیٰ عنہ بطنِ مبارکس پٮ۪ٹھ ان گِنت وار کٔرِتھ، حضرت عمر رضی اللہ تعالیٰ عنہ نمازِ دوران آسان اور تمہِ پتہٕ چھِ 2 دۄہن یا 3 دۄہن یا 3 دۄہن زخمی ہٕنٛدِس حالتس منٛز روزان۔ طبیب چھُ مشورٕ دِوان زِ حضرت وصیت کٔرِو، وۄنۍ چھُنہٕ بچنٕکۍ کانٛہہ چانسز بظٲہر کینٛہہ۔ تمہِ پتہٕ چھِ حضرت عمر رضی اللہ تعالیٰ عنہ 1 محرم الحرام ییٚمہِ دُنیا رخصت سپدان۔ حضرت عمر کم چھِ؟ حضرت عمر رضی اللہ تعالیٰ عنہ لقب اوسُکھ خطاب، ابو حفص تہِ اوسُکھ کنیت، ناو اوسُکھ عمر، فاروق اوسُکھ امہِ موٗجوٗب کیازِ یِم ٲسۍ حق و باطلس واریاہ زیادٕ فرق کرن وٲلۍ۔ یِمن اوس والد صٲبس خطاب ناو۔ قریش خاندانس سۭتۍ ٲسۍ تعلق تھاوان۔ پننِس زمانس منٛز ٲسۍ بڑٕ بہادُر، بڑٕ جری تہٕ بڑٕ شرارتی یِوان ماننہٕ۔ یِہُنٛد رعب اوس مکہ کٮ۪ن قریشن پٮ۪ٹھ تہِ۔ بہرحال، اسلام اننُک اکھ وجہ چھُ، بلکہِ رسول کریم صلی اللہ علیہ وسلم تہِ ییٚلہِ وُچھ قریشن پٮ۪ٹھ کم جوان چھِ کران حکومت، کمن نِش چھِ یِم دٔبِتھ، نبی علیہ الصلوۃ والسلامن ہٕنٛز غایت نظر ییٚلہِ دوڑے، تتہِ آیہِ زٕ انسان اتھِ، عمرو ابن ہشام، ییٚمِس ابو جہل ٲسۍ ونان، عمر ابن خطاب رضی اللہ تعالیٰ عنہ، حضرت عمر فاروق رضی اللہ عنہ۔ نبی علیہ السلام کوٚر دعا، یا اللہ، یِمو عمرو دۄیو منٛز بناوتن اکھ مسلمان۔ کیازِ؟ صحابہ کرام ٲسۍ تعدادس منٛز کم، ظٲہری کاؤنٹنگ ٲس واریاہ کم۔ بہرحال، رسول اللہ صلی اللہ علیہ وسلمو کوٚر دعا اللہ تبارک و تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ، پننہِ خٲطرٕ نہٕ۔ دیٖنس میلہِ تقویت۔ صحابہ کرامن چھِ یِوان مظلومانہ طریٖقہٕ یِمن پٮ۪ٹھ ظُلم یِوان کرنہٕ، اتھ پٮ۪ٹھ یی، اتھ یی کمی۔ نبی علیہ الصلوۃ والسلامو کوٚر دعا دۄیو منٛز أکۍ سٕنٛدِ خٲطرٕ۔ پروردگارن ییٚلہِ نظر کٔر یِمن دۄشوٕنی ہٕنٛدٮ۪ن دِلن، رۄبس ٲس پتہ کٔمۍ سُنٛد دِل چھُ صاف، کٔمۍ سُنٛد دِل چھُ ناپاک۔ تتہِ آو اتھِ زِ ابو جہل سُنٛد دِل چھُنہٕ ہدایتس لایق کِہیٖنۍ، رسول کریم صلی اللہ علیہ وسلم خدمتس لایق کِہیٖنۍ۔ پروردگارن کوٚر حضرت رسول عربی صلی اللہ علیہ وسلم ہُنٛد دعا قبول۔ صُبحس کوٚرُکھ دعا، شامن گوٚو قبول۔ حضرت عمر رضی اللہ تعالیٰ عنہ گٔے دامنِ اسلامس منٛز۔ زیٖٹھ واقعہ چھُ، مختصراً دِمہٕ بہٕ اشارٕ۔ بہرحال، اکھ محبوب چھُ یُس مٔنٛگۍ مٔنٛگۍ موٚنٛگ اللہ تبارک و تعالیٰ۔ بیٛاکھ تہِ چھُ اکھ محبوب یُس اللہ تبارک و تعالیٰ ہس آو منٛگنہٕ، مٔنٛگۍ مٔنٛگۍ آو ہٮ۪نہٕ۔ دُنیاہَس منٛز چھِ ٹٲٹھۍ اولاد آسان۔ کینٛہہ چھِ دَپان، "یہِ چھُ مےٚ ٹوٹھ، یوٗتاہ چھُ یہِ ٹوٹھ۔" کینٛہہ چھِ وَنان، یہِ تہِ دَپان، "یہِ چھُ مےٚ ہیوٚتمُت لڑٲے کٔرِتھ پروردگارَس۔" نعوذ باللہ۔ اصل چھُنہٕ لڑٲے کٔرِتھ آسان ہیوٚتمُت کینٛہہ، أمِس چھُ آسان یہِ وَنُن زِ مےٚ کۭژاہ جتن چھِ کٔرمٕژ پروردگارَس مٔنٛگۍ مٔنٛگۍ۔ تہجدس ؤتھۍ ؤتھۍ۔ اکھ منٛگُن چھُ تُہُنٛد، میون، بیٛاکھ منٛگُن چھُ حضرت رسول عربی صلی اللہ علیہ وسلم۔ اکھ ذات منجایہِ أکِس ذاتس، یعنی اللہ تبارک و تعالیٰ ہس منجایہِ حضرت ابراہیم علیہ الصلوۃ والسلام اکھ ذات۔ تِم ٲسۍ حضرت رسول عربی صلی اللہ علیہ وسلم۔ دعا کوٚرُکھ سورہ بقرہ ہس منٛز، اللہ تعالیٰ فرمان، "ربنا وابعث فیہم رسولا"، یا اللہ، یِمن منٛز سوزُن اکھ رسول۔ 5000 ؤری برونٛہہ چھُ موٚنگمُت دعا حضرت ابراہیم علیہ السلامو۔ 5000 ؤری بعد گوٚو رونما سُہ دعا رسول کریم صلی اللہ علیہ وسلم ہٕنٛز یتھ صوٗرتس منٛز۔ نبی کریم صلی اللہ علیہ وسلمو خلیلن کوٚر دعا، 5000 ؤری برونٛہہ، 5000 ؤری پتہٕ چھُ تمیُک ثمرٕ میلان۔ مگر رحمت للعالمین محبوب کبریا محمد عربی صلی اللہ علیہ وسلم چھُ صُبحس دعا کران حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِ خٲطرٕ، یا اللہ، یہِ بناوُن مسلمان۔ صُبحس چھُ دعا کران، شامن چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ اسلام قبول کران۔ حضرت عمر رضی اللہ تعالیٰ عنہ یِژھ گٲڑۍ اسلام چھُ انان، نبی کریم صلی اللہ علیہ وسلم ٲسۍ کھٔٹۍ کھٔٹۍ نماز پران، یہاں تک کہ اکھ جاے ٲس مقرر آمٕژ کرنہٕ دوٗر پہم کعبۃ اللہس نِش۔ یہِ اکھ صحابی اوس نوٚو نوٚو، گۄڈٕنیُک اولین سابقینو منٛز، ییٚمِس ناو اوس حضرت ارقم رضی اللہ تعالیٰ عنہ۔ تِہُنٛد گرٕ اوس آمُت بناونہٕ نمازِ ہٕنٛز جاے، دعوتٕچ جاے۔ اتھس چھُ نبی علیہ الصلوۃ والسلام اسہِ یہِ پیاوان ژٮ۪تس زِ اگر تۄہہِ حالات تِم آسن، تُہۍ ہیٚکِو نہٕ دیٖنٕچ کتھ لُکن تام واتنٲیِتھ کھُلم کھُلا کِہیٖنۍ تہِ۔ تۄہہِ چھُ ضروٗر پننٮ۪ن گرن منٛز، پننٮ۪ن بٲژن، شُرٮ۪ن بٲژن، پننہِ خاندارنہِ، پننٮ۪ن اولادن دیٖنٕچ سۄ کتھ ونٕنۍ یۄس تۄہہِ صحیح کتھ پانس پتہ آسہِ۔ تُہۍ گٔژھِو نہٕ یہِ وَنٕنۍ کینٛہہ، آز چھَنہٕ حالاتٕے، حالات چھَنہٕ تیٖژاہ خراب کینٛہہ، ییٖژاہ خراب رسول کریم صلی اللہ علیہ وسلم کِس دورس منٛز آسہٕ۔ اَکہِ طرفہٕ ٲسۍ 360 بُت، بیٚیہِ طرفہٕ ٲس اکھ ذاتِ پاک حضرت محمد عربی صلی اللہ علیہ وسلم۔ حضرت ارقم رضی اللہ تعالیٰ عنہ تِہنٛدِس گرس منٛز چھِ نبی علیہ السلام دعوت دِوان۔ حضرت عمر رضی اللہ تعالیٰ عنہ ییٚلہِ اور چھِس گژھان، نبی علیہ السلام چھُ شُکران چہِ زٕ رکعت نماز ہٮ۪وان پرٕنۍ۔ حضرت عمر چھِس عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ یہِ کران؟ نبی علیہ السلام فرموس، عمر، اللہ تعالیٰ سٕنٛز عبادت۔ یا رسول اللہ، حق چھُو نہ حض؟ بالکل حق۔ تُہۍ کیٛازِ تیٚلہِ کھٔٹِتھ عبادت کران؟ ؤلِو، ؤلِو مےٚ سۭتۍ، بہٕ پکہٕ برونٛٹھ برونٛٹھ، تُہۍ پٔکِو پتہٕ پتہٕ۔ بہٕ حض کعبۃ اللہ صحنِ پاکس منٛز پرنٲیِو تُہۍ نماز، أسۍ پرو تٔتی نماز، بہٕ تہِ وٕچھٕ کُس رُکایہِ۔ حضرت عمر رضی اللہ تعالیٰ عنہ ییٚلہِ مکہ چھِ اژان، کعبۃ اللہ چھِ اژان، مکہٕکۍ لُکھ قریش یا یِم آمٕتۍ سرداران ٲسۍ، یِم ٲسۍ دپان، عمر، ژٕ سوزاوکھ اسہِ گردن تُلنہٕ خٲطرٕ، ژٕ آوکھا گردن دِتھ؟ دوٚپنکھ، بالکل، یورٕ گٔیاوُس گردن تُلنہٕ خٲطرٕ، اورٕ آوُس پنٕنۍ گردن تہِ دِتھ۔ آج سے یہی حال رہے گا، تیرا در ہو میرا سر ہو۔ تُہُنٛد آسہِ در، میون آسہِ کلہٕ، تُہُنٛد آسہِ حُکُم، میٲنۍ آسہِ گردن۔ یوسف کو دیکھ کر عزیزانِ مصر کی بیوی نے اور مصر کی عورتوں نے، وہاں کی زلیخاؤں نے اپنی انگلیاں کاٹی تھی، لیکن عمر نے جب نبی کو دیکھا، اپنی گردن کاٹنے کے لیے بھی تیار ہے، اس کے لیے دعائیں کرتے ہیں۔ بہرحال، فرمویکھ مکہ لُکو، تۄہہِ سوٗزوس بہٕ گردن تُلنہٕ خٲطرٕ، میں گردن دے کر آ گیا ہوں۔ وۄنۍ اگر کٲنٛسہِ مجال آسہِ، کٲنٛسہِ آسہِ پنٕنۍ خاندارِنۍ مۄنٛڈ کرٕنۍ، پنٕنۍ اولاد یتیٖم کرٕنۍ، وہ مجھے روک کے دکھائے۔ فکرِ توٚر، کعبۃ اللہس یتھ أسۍ طواف چھِ کران، حج چھِ کران، عمرہ چھِ کران، تمیُک دیٖدار کرُن سانہِ خٲطرٕ باعث فخر، پننہِ خٲطرٕ سمجھان، اس کا در کھولنے والا حضرت عمر رضی اللہ تعالیٰ عنہ۔ یہِ احسان گژھِ ہا مٔشِتھ اُمتس؟ یہِ احسان گژھِ ہا مٔشِتھ اُمتس؟ یُتُے یوت نہٕ کینٛہہ، حضرت علی رضی اللہ تعالیٰ عنہ فرماوان، غور سان بوٗزِو، حضرت علی رضی اللہ تعالیٰ عنہ فرماوان، فرموو رسول کریم صلی اللہ علیہ وسلمو، علی، علی، عمرس سۭتۍ ٲسۍ زِ نہٕ کران زیادتی کینٛہہ، أمِس سۭتۍ ٲسۍزیو نہٕ کران جھگڑٕ کینٛہہ۔ کیٛازِ؟ یہِ چھُ آسمانُک اکھ تارُک۔ کیٛاہ چھُ؟ یِتھ کٔنۍ آسمانس منٛز چھُ خصوٗصی اکھ تارُک آسان، تِتھَے کٔنۍ چھُ کُس؟ زٔمیٖنس پٮ۪ٹھ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، بنی اسرائیلس منٛز ٲسۍ کینٛہہ افراد آسان، یِم نہٕ انبیاء ٲسۍ نہٕ کینٛہہ، نبی ٲسۍ نہٕ کینٛہہ، مگر اللہ تبارک و تعالیٰ اوس تِمن سۭتۍ کتھٕ کران۔ تِمن پٮ۪ٹھ اوس اللہ تعالیٰ کینٛہہ کلام تراوان، نبی ٲسۍ نہٕ کینٛہہ، مگر تِمن اوس الہام تراوان۔ اللہ تعالیٰ اوس تِمن سۭتۍ کتھٕ کران۔ فرمووُکھ، میانہِ اُمتُک کلیم تہٕ میانہِ اُمتُک متکلم چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ کیٛازِ سنا؟ یِتھ کٔنۍ اللہ تبارک و تعالیٰ سٕنٛز چاہت آسان، یہِ حُکُم آسان، تمہِ برونٛہٕے چھُ حضرت عمر رضی اللہ تعالیٰ عنہ ہُنٛد ذہن تُکُن گژھان۔ مثال دِمہٕ بہٕ برونٛہہ کُن۔ حضرت رسول عربی صلی اللہ علیہ وسلم فرمووُکھ، عمر، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا، تِم آسن حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ فرمووُس، عمر، واللہ، واللہ، ژٕ چھُکھ سُہ، ییٚمہِ گلی ژٕ گژھکھ، تَمہِ گلی چھُنہٕ ابلیس گژھُن یژھان کِہیٖنۍ تہِ۔ سُہ چھُنہٕ تَمہِ گلی یژھان نیرُن۔ اِوٕن یُتُے یوت نہٕ کینٛہہ، ییٚمہِ گلی ژٕ نیران چھُکھ، تَمہِ گلی چھُ، بہٕ وَنہٕ تۄہہِ سمجھاونہٕ خٲطرٕ پننہِ زبٲنۍ منٛز، ابلیس چھُ سُہ وضوٗ پھٕٹان تہٕ ژلان چھُ آسان سُہ، سُہ چھُنہٕ تَپٲرۍ ٹِکان کِہیٖنۍ تہِ۔ اثر کوٗتاہ چھُ؟ آز اگر کانٛہہ انسان یُس کھوژان آسہِ ایمان و یقین سان پننِس سیٖنس پٮ۪ٹھ عمر ناو تھایہِ لیکھِتھ، امہِ غرضہٕ خٲطرٕ بہٕ گوٚژھُس نہٕ کھوژُن جناتن تہٕ شیاطینن کِہیٖنۍ۔ حضرت عمر رضی اللہ عنہ کے نام کے اثرات آج بھی ایسے ہیں کہ اس انسان کے قریب بھی شیطان نہیں آتا ہے۔ عمر عمر ہے۔ حضرت عمر رضی اللہ تعالیٰ عنہ اکہِ دۄہ فرماوان، اسہِ منٛز چھُ نبی کریم صلی اللہ علیہ وسلمن پتہٕ ساروی کھۄتہٕ بہترین انسان حضرت ابو بکر صدیق۔ یقینی کتھا، یقینی کتھا۔ حضرت ابو بکر صدیق چھُ جواب دِوان، عمر، مےٚ چھُ پانہٕ کنو بوٗزمُت، حضرت رسول عربی صلی اللہ علیہ وسلم فرمو، یتھ زمینس پٮ۪ٹھ یِمن لُکن پٮ۪ٹھ دُنیاہس پٮ۪ٹھ، یِمن لُکن پٮ۪ٹھ آفتابٕچ لایٹ چھِ پٮ۪وان، تِمو منٛز چھُنہٕ عمرس ہیوٗ اُمت منٛز کٕہٕنۍ تہِ انسان۔ یہِ چھُ فرمان حضرت رسول عربی صلی اللہ علیہ وسلم۔ حضرت عمر رضی اللہ تعالیٰ عنہ فرمایس، عمر، مےٚ وُچھ خواب۔ صحابہ کرامن تہِ ووٚن، مےٚ وُچھ خواب، خوابس منٛز وُچھُم، مےٚ آو دۄد پیش کرنہٕ، مےٚ آو وننہٕ چےٚ، مےٚ چیوٚو، مےٚ کوٚر نوش، چٮ۪وان چٮ۪وان گوٚوُس بہٕ یوٗتاہ زیادٕ۔ خوابس منٛز چھُس بہٕ وُچھان، یہِ چھُ نبی کریم صلی اللہ علیہ وسلم پنُن خواب، اور نبی سُنٛد خواب چھُ آسان پوٚز، یہِ چھُ حقیٖقت آسان۔ خوابس منٛز چھُس بہٕ پانہٕ وُچھان، نبی علیہ السلام فرماوان، خوابس منٛز چھُس بہٕ وُچھان، میانیو نمو کِنۍ چھُ دۄد پکان۔ ییٚلہِ یہِ کمپلیٖٹ گوٚو، پتہٕ آو حُکم کرنہٕ، پیش کر سا۔ مےٚ کوٚر پیش حضرت عمر فاروق رضی اللہ تعالیٰ عنہس۔ نبی علیہ السلامن آو پرٛژھنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کیٛاہ حض مطلب گوٚو؟ فرمووُکھ، یہِ حض گوٚو علم۔ یہِ علم واتہِ کٔمِس نِش؟ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ بیٚیہِ تہِ خبر کۭژاہ فضیلت حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ اللہ اکبر۔ عطا اللہ شاہ صاحب بخاری رحمۃ اللہ فرماوان، تمام صحابہ چھِ مرید، عمر تہِ چھُ مریدٕے۔ کٔمۍ سُنٛد؟ حضرت تاجدار مدینہ حضرت محمد عربی۔ مگر حضرت عمر تہٕ باقی صحابہ کرامن منٛز چھِ یہِ فرق، عمر مرید کے ساتھ ساتھ مراد بھی ہے۔ عمر کیا ہے؟ مراد نبی بھی ہے۔ کیوں؟ جیسے ابراہیم نے نبی علیہ السلام کے بارے میں دعا کی، مجھے نبی محمد عربی صلی اللہ علیہ وسلم دیا جائے، نبی علیہ السلام نے دعا کی، اللہ مجھے عمر دیا جائے۔ منگن والن ذات حضرت رسول عربی صلی اللہ علیہ وسلم۔ اور دِوان وول کُس چھُ؟ اللہ تبارک و تعالیٰ۔ یس زن ہدیہ دیُت نا پروردگارن، کُس؟ حضرت عمر رضی اللہ تعالیٰ عنہ۔ کٔمِس؟ رسول کریم صلی اللہ علیہ وسلم۔ اور فرماوان، اسلامٕچ شان شوکتی چھِ کٔمۍ سٕنٛدِ سۭتۍ؟ حضرت عمر رضی اللہ تعالیٰ عنہ۔ محبت کوٗتاہ اوس؟ اللہ اکبر۔ نبی علیہ الصلوۃ والسلامن سۭتۍ یوٗتاہ زیادٕ محبت اوس، تِم ٲسۍ نہٕ دٔگِنۍ ژادر لاگٕنۍ برداشت کران کینٛہہ۔ اَکہِ دۄہ کریٛاے پننہِ کورِ حضرت حفصہ، یۄس نبی سٕنٛدِس نکاحس منٛز ٲس، پیش کریٛاین، یہِ ژادر لٲگۍتو نٔو۔ جواب دِژٮ۪س کوٗری، ژےٚ گوٚیا مٔشِتھ نبی سُنٛد لباس؟ تِمن ٲسۍ پیوند آسان لٔگِتھ، مےٚ گژھِ ہا نبی سُنٛد لباس مٔشِتھ؟ یُتُے یوت نہٕ کینٛہہ، عمر رضی اللہ تعالیٰ عنہ چھُ سۄ ذات، ییٚلہِ یِمو خلافت سمبٲج، خلافت سمبٲج، گۄڈٕنیتھ ٲسۍ ٹایٹ پننٮ۪ن گرِکٮ۪ن بٲژن پٮ۪ٹھ۔ یہِ کانٛہہ حُکم صٲدِر کرِہن، گۄڈٕنیتھ ٲسۍ تتھ فالو کرناوان کٕمن؟ پننٮ۪ن بٲژن۔ پتہٕ ٲسِکھ فرماوان، اگر نَے تۄہہِ یہِ فالو اپ کوٚروٕ کینٛہہ، تۄہہِ دِمو بہٕ ڈبل سزا باقٕے لُکو کھۄتہٕ۔ کیازِ؟ قوا انفسکم و اہلیکم نارا۔ کِتھ کٲٹھۍ کٔرٕکھ عمل؟ کرنل جنرل، یہِ سسٹم چھُ تِموٕے بنوومُت۔ قاضی قضاتُک سسٹم چھُ زیادٕ کٕمو کوٚرمُت ہاے؟ یا ریاستہٕ یِم بناوان کٕمو بنایہِ؟ حضرت عمر رضی اللہ تعالیٰ عنہ۔ بہرحال، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس دورس منٛز مےٚ کریو عرض، حضرت عمر رضی اللہ تعالیٰ عنہ، موافقت چھِ پروردگار سٕنٛدٮ۪ن احکامن مُطٲبِق حضرت عمر رضی اللہ تعالیٰ عنہ۔ کیٛاہ؟ نبی علیہ الصلوۃ والسلام یِژھ گنٛڈ بدرٕ کِس موقعس پٮ۪ٹھ مُخٲلِف، یعنی دُشمن، قریشٕکۍ لُکھ 70 نفر آیہِ قٲد کرنہٕ۔ نبی علیہ السلام ٲسۍ، یعنی حتمی فٲصلہٕ اوس تِہُنٛدُے، مگر مشورٕ پرٛژھ نبی علیہ السلامو صحابہ کرامن، کیٛاہ کرو یِمن؟ مُختٔلِف رایہِ آیہِ دِنہٕ۔ مگر حضرت عمر رضی اللہ تعالیٰ عنہ دیُت مشورٕ، یِم ژھٕنِوکھ قتل کٔرِتھ، قتلٕے یوت نہٕ کٔرِتھ کینٛہہ، بلکہِ مےٚ دیٖہُکھ پنٕنۍ رشتہٕ دار، بہٕ ژھٕنکھ پننہِ تلوارِ سۭتۍ گۄڈٕنٮ۪تھ تِمے قتل کٔرِتھ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ چھُ جذبٲتۍ زیادٕ۔ حضرت ابوبکر صدیق رضی اللہ عنہ مشورٕ آو قبوٗل کرنہٕ زِ یِمن ہٮ۪مو جُرمان، ژھٕنہوکھ یَلہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو صُبحس فجرٕ پتہٕ، فرمووُکھ، یتھ کُلِس تام آیاو عذاب مدیٖنس منٛز، اگر نَے اَسہِ منٛز عمر آسہِ ہے، أسۍ گژھہو سٲری أتھۍ سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلم ازواج مطہرات وٕچھکھ، پردٕکۍ احکام ٲسۍ نہٕ جٲری وٕنہِ گٔمٕتۍ کِہیٖنۍ تہِ۔ تِم آسہٕ درٛایہِ گرِ نٮ۪بر، پنٕنۍ کِنۍ تھایَکھ پنُن پان کھٔٹِتھ۔ حضرت عمر رضی اللہ عنہ ٲس پٔتۍ کِنۍ نظر کرٛٮ۪کھ، دوٚپنَس، مےٚ پرٛزنٲوُکھ۔ نبی علیہ السلام ہٕنٛز خدمتس منٛز آیہِ۔ نہ حظ، پردٕ گوٚژھ آسُن۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، بہٕ ہٮ۪کہٕ نہٕ توٚتام کٲم کٔرِتھ کینٛہہ، یوٚتام نہٕ پروردگار سُنٛد کیٛاہ آسہِ؟ حُکم آسہِ۔ فوراً گٔے قرآنِ پاکٕچ آیہِ کریٖم نٲزِل۔ حضرت رسول عربی صلی اللہ علیہ وسلم گۄڈٕنٮ۪تھ تِہنٛدٮ۪ن گرٕ واجنٮ۪ن حُکم، تَمہِ پتہٕ عوام اُمت چٮ۪ن ماجن حُکم۔ کیٛاہ؟ یا نساء النبی لستن کأحد من النساء۔ ہاں؟ آو حُکم کرنہٕ، یِم نیرن نٮ۪بر کینٛہہ۔ ولا تخرجن من بیوتکن ولا تبرجن تبرج الجاہلیۃ الاولیٰ۔ تِتھ کٔنۍ مہٕ نیٖرِو کینٛہہ، یِتھ کٔنۍ زمانۂ جاہلیتس منٛز آسہٕ مستورات نٮ۪بر نیران۔ یہ بھی دین ہے کس کی؟ حضرت عمر کی۔ المختصر، حضرت عمر رضی اللہ تعالیٰ عنہ خلافت سنبھالان چھُ، سُہ تہِ چھُ اکھ معیٲری۔ کیٛاہ؟ مائیکل ہارٹن لیچھ اکھ کتاب، تتھ چھُ ناو دی 100۔ کیٛاہ چھُ ناو؟ دی 100۔ تتھ منٛز چھُ 100 نفرن ہُنٛد، سُہ چھُ عیٖسٲے، 100 نفرن ہُنٛد تذکر، یِم ماڈل بنے، یِمن ہٕنٛز سیرت پٔرِتھ انسانس تھوڑا ہیٚچھن۔ تتھ منٛز اوٚنُکھ ناو گۄڈٕنیتھ رسول کریم صلی اللہ علیہ وسلم ہُنٛد، اور اکھ اوٚنُکھ حضرت عمر فاروق رضی اللہ عنہ۔ ووٚنُن پانہٕ تہِ، دوٚپُن، یہ ہے ایسا حکمران جو کامیاب ہو گیا۔ بیٛاکھ اکھ مستشرق، یُس اسلامُک مطالعہ کرن وول، مسلمان اوس نہٕ کینٛہہ، اسلامُک مطالعہ کوٚر تٔمۍ۔ دوٚپُن، اگر بیٛاکھ اکھ عمر آسہِ ہے نا اسلامس، پوٗرٕ دُنیاہس پٮ۪ٹھ آسہِ ہے وٕنکیٚس حٲوی کیٛاہ؟ اسلام۔ کسی اور کی ضرورت نہیں۔ حضرت عمر ٲسۍ پانہٕ فرماوان، فرمووُکھ، اگر بہٕ بیٚیہِ أکِس ؤریَس روٗدُس زِندٕ، کیٛاہ؟ أکِس ؤریَس روٗدُس زِندٕ، مدیٖنٕچ یِم تہِ مستوٗرات چھِ، یِم تہِ مۄنجہِ چھِ، مۄنٛڈ حظ مۄنٛڈ، ییٚمِس خاندار آسہِ گُزریومُت، تِم روزن نہٕ محتاج حضرت عمر فاروقس ورٲے کٲنٛسی ہٕنٛز۔ پَیی چھَنہٕ کیٛاہ کَرِہَن تِم، کُس سسٹم کَرِہَن لاگوٗ، اللہ تبارک و تعالیٰ چھُ خوب زانان۔ بیٚیہِ تہِ خبر کۭژاہ۔ حکوٗمت کِتھ کٔنۍ کٔرٕکھ؟ اکھ عام انسان ہی بنے۔ مےٚ چھُ یہِ بارہا واقعہ ووٚنمُت۔ مصرس منٛز اوس گورنر اکھ، تٔمۍ سٕنٛدۍ نیٚچوۍ کٔر گُرۍ سوٲری۔ أکِس عام انسان سٕنٛدِس، رعایا سٕنٛدِس نیٚچوِس سۭتۍ۔ ہُہ اوس زیادٕ گُرۍ سوٲری زانان، ریسہِ منٛز گوٚو یہِ پتھ۔ أمۍ روٚٹ یہِ، دِتنس کمچہِ زٕ ترٛےٚ۔ کینٛہہ ٹایمہٕ بعد کوٚر أمۍ رختِ سفر گوٚنٛڈُن تہٕ گوٚو سیوٚدُے حضرت عمر فاروق، یہِ غریٖب۔ حضرت عمر رضی اللہ تعالیٰ عنہ دیُت أمِس گورنرس حُکُم، عبید اللہ اوس تِمن ناو، حُکُم دیُتنس، ژٕ یہِ پانہٕ تہِ یوٗرۍ، پنُن نیٚچوٗ تہِ اَنُن یوٗرۍ۔ أمِس غریٖبس برونٛہہ کنہِ کوٚرُن کھڑا۔ دوٚپنس، یہِ چھِ چٲنۍ شکایت یِتھ کٔنۍ کران، چٲنۍ نیٚچوۍ چھُ یہِ کوٚرمُت، یہِ چھا پوٚز؟ اہن حظ، پوٚز چھُ۔ حضرت عمر رضی اللہ تعالیٰ عنہ گورنر سٕنٛدِس نیٚچوِس کھڑا کران کچہری منٛز سارنٕے لُکن برونٛہہ کنہِ، اور أمِس غریٖب سٕنٛدِس نیٚچوِس کمچہِ دِوان، دوٚپنس، یِتھ کٔنۍ لوے نے تِتھے کٔنۍ لایُس۔ پتہٕ ییٚلہِ کینٛہہ کمچہِ چھِنہ پرٕ پٮ۪وان، دوٚپنس، وۄنۍ دِ ییٚمِس گورنرس تہِ کینٛہہ کمچہِ، یہِ زٕ ترٛےٚ کمچہِ، تاکہِ أمِس گوٚژھ یاد روزُن زِ یہِ چھُنہٕ أمۍ سٕنٛز حکوٗمت کینٛہہ، أسۍ چھِ اللہ تبارک و تعالیٰ سٕنٛدۍ بنٛدٕ۔ یہِ پٔرِتھ بنے اکھ عیٖسٲے لڑکی مُسلمان، دوٚپُن، مےٚ کوٚرُس نہٕ کٲنٛسہِ چیٖزن مُتٲثر کینٛہہ، یوٗتاہ بہٕ أمۍ واقعن کٔرٕس مُتٲثر۔ بیٚیہِ خبر کۭتیاہ واقعات، راتھ کیُتھ ٲسۍ گشتہٕ کران، گشتہٕ کوٗتاہ ٲسۍ کران۔ أکِس پہلِس رخت بدلٲیِتھ گٔیہِ، دوٚپہس، ژےٚ چھِ یِم ژھاوجہِ، اکھا دِتن اَسہِ تہِ، أسۍ ہٮ۪مہوس دۄد۔ دوٚپنکھ، یہِ چھَم نہٕ پنٕنۍ کینٛہہ۔ کٔمۍ سٕنٛز چھے؟ مٲلکہٕ سٕنٛز، مےٚ چھُ حوالہٕ منٛز کرُن۔ دوٚپنس، سُہ کتہِ چھُے وٕچھان؟ سُہ کتہِ چھُے؟ یہِ چھُ پۄہل حظ پۄہل، عام غلام۔ سُہ کتہِ چھُے وٕچھان؟ أمِس پہلِس تہٕ أمِس غلامس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ أمۍ دوٚپُس، فأین اللہ، اللہ تعالیٰ کتہِ چھُ تیٚلہِ؟ یہِ کتھ تہٕ یہِ خوف آو حضرت عمر رضی اللہ تعالیٰ عنہ یوٗتاہ پسند، اوٚنُن یہِ، بنووُن پنُن زامتُر۔ کیٛاہ بنووُن؟ زامتُر۔ اللہ اکبر۔ معیار وٕچھِو، معیار۔ کوٗر اکھ وٕچھِن راتھ کیُتھ بوٗزُن۔ أنٛدٕرۍ کِنۍ چھِ یہِ ماجہِ ونان، "موجے، دۄدس مہٕ رلاو آب کینٛہہ۔ ژےٚ چھے نا پتہ امیر المومنین چھُ یِتھ کٔنۍ حُکُم کوٚرمُت صٲدِر؟" دوٚپنس، "رلاے کینٛہہ ناے پرواے، یِتھ کٔنۍ سۄ چھا وٕچھان؟" سۄ تہِ ؤژھ یی، دوٚپنس، "اللہ تعالیٰ کتہِ تیٚلہِ تٔمۍ سُنٛد پروردگارے وٕچھان، سُہ سُنٛد چھُنہٕ وٕچھان۔" نِشان تھووُن اتھ گرس۔ صُبحس پتہٕ بُلٲوٕن سۄ کوٗر۔ تٔمِس کوٚرُن پننِس نیٚچی سٕنٛدیو، یعنی شُرٮ۪و منٛز أکِس بچس سۭتۍ نکاح۔ تٔمِس بچی ہٕنٛدِ بطنہٕ منٛز گٔے بٔڑۍ بٔڑۍ قطب ابدال پٲدٕ۔ یہِ چھَنہٕ ہنٛگتہٕ منٛگے یہِ سسٹم چلان۔ لہذا چھُ ضروٗرت، شہادت عمر فاروق رضی اللہ تعالیٰ عنہ چھُ 1 محرم الحرام اور 10 محرم الحرام چھُ حضرت حسین رضی اللہ تعالیٰ عنہ شہادت۔ یِم سارے شہادت چھِنہٕ صرف واقعات بیان آسان کرٕنۍ، مقصد چھُ یِم کتھ پٮ۪ٹھ گٔے شہیٖد، یِمو زُو دیُت تہٕ کیازِ دیُتُکھ، یِمو حکوٗمت کٔر کِتھ کٲٹھۍ کٔرٕکھ۔ یِم تہِ ٲسۍ نا اِنسان، أسۍ تہِ چھِ اِنسان۔ اَسہِ چھا آیڈیل یِم بناوٕنۍ کینٛہہ، اَسہِ چھِ انگریز بناوٕنۍ آیڈیل؟ أسۍ کٕم چھِ بناوٕنۍ؟ أسۍ کٕم ٲسۍ تہٕ أسۍ کتہِ چھِ؟ واللہ چھِ آز وٕنکیٚس انگریز یِہنٛز سیرت پٔرِتھ پنٕنۍ قوانین لاگو کران۔ یِہنٛز سیرت پٔرِتھ اَسہِ تہِ پزِ یِتھے کٔنۍ کرُن۔ مگر مسلمانس چھنہٕ پَیی حضرت عمر کون تھے۔ أمِس چھُ صرف یہِ آمُت وننہٕ، کنن آمُت باونہٕ، انہوں نے یہ کیا، وہ کیا۔ ارے اتنا کیا، نبی کو ان سے اتنا پیار ہے، اتنا پیار ہے۔ فرمایا، یہ میری مراد ہے، میں نے ان کو مانگا ہے دعاؤں میں۔ یوٗتاہ بنیو دُعاہن ہُنٛد اثر گوٚو یوٗتاہ، دُعاہن ہُنٛد اثر گوٚو یوٗتاہ، یوٗتاہ گوٚو دُعاہن ہُنٛد اثر۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، قیامتس منٛز وۄتھو، ایک ہاتھ میں ابو بکر کا ہاتھ ہوگا، ایک ہاتھ میں۔ ژٕ اگر سلام عرض کرنہِ گژھکھ روضہ رسولس پٮ۪ٹھ، معاوضہ شریفس پٮ۪ٹھ، تتہِ چھی گۄڈٕنیتھ رسول کریم صلی اللہ علیہ وسلم سلام پرٕنۍ، تتہِ پٮ۪ٹھ چھِ کیٛاہ لیکھِتھ؟ ہنا السلام علی ابو بکر صدیق رضی اللہ عنہ۔ تمہِ پتہٕ چھِ بیٛاکھ اکھ دار ہِش بنٲیِتھ، تتہِ چھِ جنگلہٕ، تتھ تہِ چھِ لیکھِتھ ہنا السلام عمر عبد الخطاب رضی اللہ تعالیٰ عنہ۔ ییٚتھس ژٕ ونکھ السلام علیک یا رسول اللہ، السلام علیک یا ابو بکر صدیق، تتھس چھِ ونُن السلام علیک یا امیر المومنین عمر عبد الخطاب رضی اللہ عنہ۔ عمر میری جان ہے، عمر میری جان ہے۔ شاعر دپان، مرشد عمر، مولا عمر، مرشد عمر، مولا عمر، آقا عمر، برتر عمر، بالا عمر، اعلیٰ عمر، اولیٰ عمر۔ مرشد عمر، مولا عمر، آقا عمر، برتر عمر، بالا عمر، اعلیٰ عمر، اولیٰ عمر۔ ذات نبی پاک پر، ذات نبی پاک پر سو جان سے شیدا عمر۔ ذات نبی پاک پر سو جان سے شیدا عمر، ایمان میں، ایقان میں، احسان میں یکتا عمر۔ ایمان میں، ایقان میں، احسان میں یکتا عمر۔ ما بعد ختم المرسلین کوئی نبی آنا نہیں۔ ما بعد ختم المرسلین کوئی نبی آنا نہیں۔ یہ سلسلہ چلتا اگر، یہ سلسلہ چلتا اگر تو ایک نبی ہوتا عمر۔ روح صفا، روح صفا، موج سخا، جان وفا، وقف رضا۔ روح صفا، موج سخا، جان وفا، وقف رضا۔ ایک ہستی زیبا عمر، ایک ہستی زیبا عمر، ایک پیکر دانا عمر۔ باد بہاری کی طرح، باد بہاری کی طرح گزرا عراق و شام سے۔ فتح کس نے کیا؟ عمر۔ باد بہاری کی طرح گزرا عراق و شام سے، ابر کرم بن کر اٹھا، ابر کرم بن کر اٹھا، ایران پر برسا عمر۔ ابر کرم بن کر اٹھا، ایران پر برسا عمر۔ آقا میرے صدیق بھی، آقا میرے صدیق بھی، آقا میرے عثمان بھی۔ آقا میرے صدیق بھی، آقا میرے عثمان بھی۔ ایک طرف مولا علی، ایک طرف مولا علی، زور سے بولے، ایک طرف مولا علی، ایک طرف مولا عمر۔ اللہ تبارک و تعالیٰ کرِ اَسہِ حقیقی محبت اہل بیت اطہار، عمر فاروق اور خصوصاً تمام صحابہ کرام، خلفائے راشدین ہٕنٛز حقیقی محبت، تِہنٛز تعلیمات پرنُک تہٕ سرنُک توفیق۔ وآخر دعوانا أن الحمد لله۔